دَپان یُس یِتھ پٲٹھۍ نَکھَس کیٛاہ تھَے لِوان، سُہ چھُ گۄناہ۔ تُہۍ تہِ ؤنۍزیو کومٮ۪نٛٹ سیٚکشَنَس منٛز، یہِ چھا گۄناہ کِنہٕ یہِ کیٛاہ چھُ؟ مےٚ چھُ بوٗزمُت۔ آز چھِ مےٚ رُومُت پنٛنہِ اَتھٕ دٲن کُج۔ آز برونٛٹھ لگ بگ 4-5 ؤری چھِ مےٚ أنۍمٕتۍ ژوٗرِ أکِس جایہِ دٲن کُج، یِتھَے پٲٹھۍ کَلمہٕ۔ سۄ رُیے مےٚ، مگر سۄ پھَبے، تَتھ لوٚگ کھٮ۪ن۔ مگر سۄ رُیے مےٚ بیٚیہِ کِس سٕنٛدِس آنٛگنَس منٛز، پنٛنِس نہٕ کِہیٖنۍ۔ اَدٕ آز اگر توکُن گژھو دٲن والنہِ، تَتہِ دَپَن یہِ چھُ ژوٗر۔ چلو، آز کَرٕ بہٕ ٹرٛاے پنٛنِس زٔمیٖنَس منٛز، وٕچھو کھَژیا کِنہٕ کِہیٖنۍ۔ دوستو، مےٚ چھُ بوٗزمُت، نۄم ٲسۍزیو نۄمَن کیٛاہ تام ہٮ۪وان نۄم مُرٕ۔ مگر ییٚمہِ ساتہٕ مےٚ رُوے ژوٗرِ ہِنٛز، تَمہِ ساتہٕ پیٚیہِ نہٕ مےٚ ہیٚنۍ کِہیٖنۍ۔ مےٚ رُو یِتھَے پٲٹھۍ، بَچپَن اوس تَمہِ ساتہٕ۔ کیٛاہ وَنو تۄہہِ بہٕ بَچپَنٕکۍ دُکھ۔ دٲن مُرٕ ژوٗر ٲسۍ أسۍ کَران، تہٕ بَٹہٕ ژیرَن ہِنٛز چھَنہٕ کَتھَے۔ یہِ گٔے اَکھ تیار۔ أکِس ہٮ۪مہٕ نہٕ بہٕ کِہیٖنۍ، پَتہٕ وٕچھو، ٹرٛاے کَرو آز۔ یَپٲرۍ ووت مےٚ 2-3 دۄہ بٮ۪مار، میٛٲنۍ ویٖڈیو آیہِ نہٕ ہُتھ پٲٹھۍ کِہیٖنۍ نہٕ، یِتھ پٲٹھۍ بہٕ ترٛاوان اوسُس ویٖڈیو۔ آز چھِ مےٚ پٮ۪وان صُبحٲے ترٛاوُن، مےٚ چھُ پوٗرٕ پَتہ شامَس ہٮ۪کہٕ نہٕ بہٕ ترٛٲوِتھٕے، کیٛازِ بہٕ چھُس آسان بِستَرَس تَل۔ آز چھِ ٹرٛاے مےٚ کَرٕنۍ۔ دوستو، تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ، تۄہہِ ہیٚچھناوٕ بہٕ زٔمیٖندٲری آرام سان۔ مےٚ باسان، مےٚ پیٚیہِ ناو یَتھ ڈالُن، بہٕ تھاوٕ ناو زٔمیٖندار بابوٗجی، نہ بابوٗجی زٔمیٖندار۔ اگر پاپہٕ وٕچھ، سُہ ڈایہِ یِتھ کَنچی سۭتۍ۔ گٔے یہِ تہِ تیار۔ نہ، أکِس تُلو نہٕ کینٛہہ۔ چلو دوستو، یہِ گوٚو یَتھ لاک، وۄنۍ گژھِ نہٕ یَلہٕ کِہیٖنۍ، وۄنۍ گژھِ یَلہٕ، وۄنۍ گژھِ نہٕ یَلہٕ یہِ کِہیٖنۍ۔ بِلکُل ریڈی گٔے أسۍ وۄنۍ۔ یہِ کیٛاہ چھِ تِم، تُہۍ ہیٚکِو وٕچھِتھ۔